ونیت کس زان چھُنہٕ سُہ دود سیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس ونیت کس زان چھُنہٕ سُہ دود سیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس کھٔنِتھ نامے محمد پٮ۪ٹھٕ جبیٖنس کھٔنِتھ نامے محمد پٮ۪ٹھٕ جبیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس بہٕ تھاوہا پنجہِ بنٛدٕ آسمانہِ پکہٕ ہا بہٕ تھاوہا پنجہِ بنٛدٕ آسمانہِ پکہٕ ہا وطن تہنٛزن بہٕ رُدُر تَے لال چھکہٕ ہا بہٕ تھاوہا پنجہِ بنٛدٕ آسمانہِ پکہٕ ہا وطن تہنٛزن بہٕ دُر تَے لال چھکہٕ ہا ادب ہیٚچھِ ہا بہٕ نِشوگُل امیٖنس ادب ہیٚچھِ ہا بہٕ نِشوگُل امیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس بہٕ أنٛدی أنٛدی پھیرٕ ہا تتھ جایہِ پاکس بہٕ أنٛدی أنٛدی پھیرٕ ہا تتھ جایہِ پاکس بہٕ کرٕ ہا لول تہنٛدے بوسہٕ خاکس بہٕ کرٕ ہا لول تہنٛدے بوسہٕ خاکس بہٕ لگہٕ ہا پٲرۍ پٲرۍ تتکی زمیٖنس بہٕ لگہٕ ہا پٲرۍ پٲرۍ تتکی زمیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس مےٚ ژلہن وٲنٛسنٕے ہٕنٛدِ دٲدِ سٲری مےٚ ژلہن وٲنٛسنٕے ہٕنٛدِ دٲدِ سٲری اگر مےٚ سمکھنس دیٖہے سُوٲری اگر مےٚ سمکھنس دیٖہے سُوٲری امانت واتہٕ ہا بہٕ تس امیٖنس امانت واتہٕ ہا بہٕ تس امیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس خۄدایس پتہٕ سُہ روح میانہِ وجوٗدُک خۄدایس پتہٕ سُہ روح میانہِ وجوٗدُک مۄلُل سرمایہِ سُے میانہِ شہوٗدُک مےٚ توٚر تی فِکرِ منٛز عین الیقیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس بہٕ وٕچھٕ ہا بختہٕ بوٚڑ آسمان تتِکُے بہٕ وٕچھٕ ہا بختہٕ بوٚڑ آسمان تتِکُے بہٕ وٕچھٕ ہا رحمتُک باران تتِکُے بہٕ وٕچھٕ ہا رحمتُک باران تتِکُے دِوانیوٗ سگ چھُ کُلہُم اجمعیٖنس دِوانیوٗ سگ چھُ کُلہُم اجمعیٖنس بٔنِتھ بو جانور گژھٕ ہا مدیٖنس ونیت کس زان چھُنہٕ سُہ دود سیٖنس